السلام علیکم۔ خاص أکۍ رِشتہٕ دارن چھُ سوٗزمُت یہِ ہاکھ تہٕ اَتھ سۭتۍ چھِ یِم مۄنجہِ تہِ۔ تہٕ مےٚ سوٗنٛچ کہِ یِمن ہاکہٕ مۄنجن بَرو أسۍ آنچار۔ آنچار چھُ سارنٕے پسنٛد تہٕ ہاکہٕ آنچار تہِ چھِ سٲری شوقہٕ سان کھٮ۪وان تہٕ وۄمید چھِ زِ تۄہہِ یِیِو یہِ أزیُک ہاکہٕ آنچار پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ ہاکھ تھوٚو مےٚ ژٲرِتھ کٔرِتھ تہٕ اَتھ کوٚر مےٚ نیُک نیُک۔ سۭتۍ سۭتۍ ترٛایمَس یِم مۄنجہِ تہِ نِکرٲیِتھ ییٚمہِ شرٛاپہٕ سۭتۍ۔ سۭتی چھِ مےٚ سۭتۍ بِہِتھ مریم تہٕ ایزل، تہٕ یِم تہِ چھِ مےٚ مدد کران۔ مدد چھِنہٕ کران کینٛہہ، یِم چھِ ہاکھ ژَٹان تہٕ ژھٕنان چھٔکرٲیِتھ۔ تہٕ ہاکھ تھوٚو مےٚ چھٔلِتھ چھُکِتھ یَتھ باٹہِ منٛز، تہٕ یَپٲرۍ تھوٚو مےٚ گیسَس پٮ۪ٹھ یہِ پٔتلہٕ۔ پٔتلَس منٛز تھوٚو مےٚ آب، تہٕ آبَس اَنو أسۍ گۄڈٕنٮ۪تھ گرٛٮ۪کھ۔ اَمہِ پَتہٕ ترٛاوو یہِ گرٛٮ۪کوُن آب أسۍ ییٚتھۍ ہاکَس سۭتۍ۔ تہٕ ہاکھ تھاوو أسۍ ییٚتھۍ تٔتِس آبَس منٛز 10 مِنٹَن۔ أڑۍ چھِ یہِ گرٛٮ۪کناوان یہِ ہاکھ، پَتہٕ ہۄکھناوان۔ آز چھُنہٕ یوٗتاہ ٹایم آسان کہِ أسۍ ہۄکھناوو، تہٕ یہِ ہاکھ تھاوٕ بہٕ یَتھ پٔتلَس منٛز چِڑِتھ، تہٕ اَمہِ پَتہٕ تھاوٕ بہٕ یہِ گیسَس پٮ۪ٹھ۔ أسۍ روزو یَتھ کھَلَن کھَلَن دِوان، کیٛازِ یہِ ہۄکھِ وۄنۍ ییٚتھۍ پٔتلَس منٛزٕے یہِ ہاکھ۔ یہِ آب کَرہوس سورُے خۄشِک، خۄشِک گوٚو وۄنۍ، تہٕ أسۍ تھاوو گیس بنٛد تہٕ أسۍ پھِرو یہِ ییٚتھۍ باٹہِ منٛز واپس تہٕ کَرہون وۄنۍ ٹھنٛڈٕ۔ تہٕ ٹھنٛڈٕ گٔژھتٕے رلاوو أسۍ وۄنۍ یَتھ مسالہٕ۔ گۄڈٕنیتھٕے ترٛاوٕ بہٕ یَتھ یہِ رُہُن۔ رُہُن چھُ مےٚ نیامہِ منٛز تھوٚومُت اَڑٕ برٛوٚک کٔرِتھ۔ رُہُن نیوٗ مےٚ ہنا زیادَے پَہَم، یِم چھِ زٕ کَولہِ رُہُن، تہٕ اَڑٕ برٛوٚک کٔرِتھ ترٛوو مےٚ یہِ۔ بیٚیہِ ترٛاوہوس یہِ آسُر۔ آسُر ترٛاوٕ بہٕ یَتھ یِم ترٛےٚ چمچہٕ۔ تہٕ بیٚیہِ ترٛاوو أسۍ یَتھ جاوین۔ جاوین چھُ آسان ترٛاوُن ضروٗری۔ اَمہِ سۭتۍ چھُ کھسان آنچار اَصٕل۔ تہٕ بیٚیہِ چھُ مےٚ بٕزِتھ تھوٚومُت یہِ اَڑٕ برٛوٚک کٔرِتھ مسالہٕ، یَتھ منٛز زَن آسہِ دانہِ وَل، یَتھ منٛز زَن آسہِ بٲدیان، زیُر تہٕ بیٚیہِ تہٕ میتھِ بیول چھُ۔ یہِ چھُ مےٚ نیامہِ منٛز تھوٚومُت اَڑٕ برٛوٚک کٔرِتھ، تہٕ یہِ ترٛوو مےٚ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوہوس یِم گرکُلی مرژٕوانٛگن ژور چمچہٕ بٔڑۍ ہی، تہٕ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ یہِ بٲدیان پاوڈر ترٛےٚ چمچہٕ، تہٕ بیٚیہِ ترٛاوہوس یہِ لیٚدرِ چمچہٕ اکھ تہِ، تہٕ بیٚیہِ ترٛاوہوس نوٗنہٕ چمچہٕ ترٛےٚ۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ پھل تیٖل اکھ گِلاس یَتھ، یِم چھِ 150 ml پھل تیٖل، یہِ ترٛوو مےٚ اَتھ اومُے۔ تہٕ اَمہِ پَتہٕ رَلاوہون أسۍ یہِ صحیح پٲٹھۍ اَتھٕ سۭتی۔ اَمہِ برٛونٛہہ تہِ چھِ مےٚ تۄہہِ سۭتۍ واریاہ آنچار شیئر کٔرمٕتۍ۔ تَتھ منٛز اوسُس بہٕ گۄڈٕنٮ۪تھ پھل تیٖل کاران تہٕ پَتہٕ تَمہِ پَتہٕ ٹھنٛڈٕ کٔرِتھ ترٛاوان۔ تہٕ تِتھ کٔنۍ تہِ ہٮ۪کو أسۍ کٔرِتھ، تہٕ یا أسۍ ہٮ۪کو اومُے پھل تیٖل تہِ ییٚتٮ۪ن استعمال کٔرِتھ۔ تہٕ اَصٕل پٲٹھۍ یہِ اَتھٕ سۭتۍ یہِ رَلٲیِتھ چھُ وۄنۍ اَسہِ یہِ بَرُن۔ تہٕ مےٚ چھِ جار سٲری بٔرِتھ۔ تہٕ ییٚتٮ۪ن اوس مےٚ یہِ لۄکُٹ ہیوٗ سٹیٖلُک لوٹہٕ۔ مےٚ سوٗنٛچ کہِ بہٕ بَرٕ آز یہِ آنچار ییٚتھۍ سٹیٖل لوٹَس منٛز، وٕچھو کیُتھ کھسہِ۔ بہٕ روزٕ یہِ ہاکہٕ آنچار ییٚتھۍ سٹیٖل لوٹَس منٛز بَران تہٕ سۭتۍ سۭتۍ دِمہوس أسۍ ژٮ۪ل ژٮ۪ل تہِ، تِکیٛازِ یوٗتاہ آنچارَس ژٮ۪ل لَگہِ، تیوٗتاہ چھُ پَتہٕ آنچار کھسان اَصٕل۔ اَتھ گژھِ پوٗرٕ دَم روزُن، پوٗرٕ ژٮ۪ل روزُن۔ تہٕ بیٚیہِ چھُ پَتہٕ یہِ ایئر ٹایٹ تہِ تھاوُن ضروٗری، تِکیٛازِ اگرے یَتھ ہوا اَندَر گوٚو، اَتھ ہیٚکہِ پٮ۪ٹھٕ لاوٕ تہِ کھٔسِتھ۔ تہٕ یہِ سورُے آنچار یَتھ منٛز بٔرِتھ چھُ مےٚ بوٗزمُت کہِ اَتھ گژھن پٮ۪ٹھٕ ترٛاوٕنۍ کینٛہہ رۄنٛگہٕ پھٔلۍ تہِ۔ مےٚ تہِ نی کینٛہہ رۄنٛگہٕ پھٔلۍ تہٕ یِم ترٛاوٕ بہٕ اَتھ پٮ۪ٹھٕ، تِکیٛازِ رۄنٛگہٕ پھٔلۍ ترٛاونہٕ سۭتۍ چھُنہٕ پَتہٕ اَتھ پٮ۪ٹھٕ لاوٕ کھسان کینٛہہ۔ پٮ۪ٹھٕ تھاوہوس چِڑٕ یہِ ڈَکھنہٕ بنٛد تہٕ اَندَر گژھِ نہٕ وۄنۍ اَتھ ہوا کینٛہہ۔ تہٕ ییٚتٮ۪ن بَرٕ بہٕ یہِ موم جام ٹھیلَس منٛز یہِ لوٹہٕ، تِکیٛازِ اَمہِ سۭتۍ روزِ اَتھ گرمی تہِ تہٕ بیٚیہِ چھُ ہوا اَندَر گژھنٕکۍ چانسز آسان واریاہ کَم۔ تہٕ یَتھ تھاوٕ بہٕ ییٚتٮ۪ن گنٛڈ تہِ کٔرِتھ چِڑٕ۔ تہٕ اَمہِ پَتہٕ بَرٕ بہٕ یہِ بیٚیِس أکِس بیگَس منٛز۔ یہِ چھُ چایہِ بیگ تہٕ یہِ اوس خٲلی گوٚمُت، تہٕ اَمہِ پَتہٕ بوٚر مےٚ یہِ آنچار لوٹہٕ ییٚتھۍ منٛز تہٕ کَرٕ بہٕ وۄنۍ یَتھ تہِ گنٛڈ، چِڑٕ یَتھ اَکھ زٕ گنٛڈ کٔرِتھ تھاوٕ بہٕ وۄنۍ یہِ گرم جایہِ۔ یَتھ ہٮ۪کو أسۍ پٮ۪ٹھٕ پرٛٲنۍ کمل تہِ تھٲیِتھ، ییٚمہِ سۭتۍ یَتھ گرمی تہِ روزِ تہٕ ییٚمہِ سۭتۍ یہِ جلدی جلدی تیار تہِ گژھِ۔ تہٕ 10-20 دۄہ گٔژھِتھ کھٮ۪مہون أسۍ پَتہٕ یہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ آنچار آمُت پسنٛد۔ تہٕ اِنشاءاللہ سَمکھو بیٚیہِ جلدی۔ بِہِو تُہۍ سٲری رۄبَس حوالہٕ۔